ہٹہِ کے رتہٕ سیٚکہِ صحراوس سگنٲیِم پوش۔ ہٹہِ کے رتہٕ سیٚکہِ صحراوس سگنٲیِم پوش۔ زانہِ سُہ کیٛاہ ییٚمۍ بے آرن کترٲیِم پوش۔ بہت شکریہ، بہت شکریہ۔ بہت خوب، بہت خوب۔ ہٹہِ کے رتہٕ سیٚکہِ صحراوس سگنٲیِم پوش۔ زانہِ سُہ کیٛاہ ییٚمۍ بے آرن کترٲیِم پوش۔ اور شعر سنیے گا کہ ییٚمۍ أکۍ کٔنٛڈۍ بٔرۍ میٲنِس خٲلی ہلمس منٛز۔ ییٚمۍ أکۍ کٔنٛڈۍ بٔرۍ میٲنِس خٲلی ہلمس منٛز، قدمس قدمس تس أکسٕے وتھرٲیِم پوش۔ واہ، واہ، واہ۔ بہت شکریہ۔ کیا کہنے، کیا کہنے۔ مکرر، مکرر۔ پھر سے پڑھیے، پھر سے پڑھیے۔ ییٚمۍ أکۍ کٔنٛڈۍ بٔرۍ میٲنِس خٲلی ہلمس منٛز۔ ییٚمۍ أکۍ کٔنٛڈۍ بٔرۍ میٲنِس خٲلی ہلمس منٛز، قدمس قدمس تس أکسٕے وتھرٲیِم پوش۔ واہ، واہ۔ شعر بوٗزِو، شعر چھُ، تمہِ دۄہ روٗدُس تارکھ گٔنٛزران صُبحس تام۔ ہائے، ہائے، کیا مصرع نکالا ہے۔ تمہِ دۄہ روٗدُس تارکھ گٔنٛزران صُبحس تام، ییٚلہِ ییٚمہِ شہرٕکۍ زار ؤنِتھ ودنٲیِم پوش۔ واہ، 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 بھائی، پھر سے، پھر سے۔ تمہِ دۄہ روٗدُس تارکھ گٔنٛزران صُبحس تام۔ تمہِ دۄہ روٗدُس تارکھ گٔنٛزران صُبحس تام، ییٚلہِ ییٚمہِ شہرٕکۍ زار ؤنِتھ ودنٲیِم پوش۔ ہائے، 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 ہائے۔ اور شعر بوٗزِو کہِ قبرستانن جاے تہِ ما ٲس کوٚت نِمہکھ۔ قبرستانن جاے تہِ ما ٲس کوٚت نِمہکھ۔ لچھِ بٔدۍ پننٮ۪ن چشمن منٛز دفنٲیِم پوش۔ واہ، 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 واہ۔ مکرر، مکرر، مکرر۔ قبرستانن جاے تہِ ما ٲس کوٚت نِمہکھ۔ قبرستانن جاے تہِ ما ٲس کوٚت نِمہکھ۔ لچھِ بٔدۍ پننٮ۪ن چشمن منٛز دفنٲیِم پوش۔ واہ، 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 کیا درد ہے، کیا درد ہے سر۔ تہٕ شعر چھُ۔ پھر سے پڑھیے، پھر سے پڑھیے۔ بہت شکریہ۔ قبرستانن جاے تہِ ما ٲس کوٚت نِمہکھ۔ قبرستانن جاے تہِ ما ٲس کوٚت نِمہکھ۔ لچھِ بٔدۍ پننٮ۪ن چشمن منٛز دفنٲیِم پوش۔ ہائے، ہائے۔ تہٕ شعر چھُ، کرٛٮ۪کہٕ ٲس لایان موج ودان ٲس اولادن۔ کرٛٮ۪کہٕ ٲس لایان موج ودان ٲس اولادن۔ ؤنۍ تو وۄچھِ منٛز کٔڑتھٕے کٔمۍ پُژرٲیِم پوش۔ واہ، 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 بھائی۔ کرٛٮ۪کہٕ ٲس، بہت شکریہ، بہت شکریہ، بہت شکریہ۔ پُر درد، پُر درد۔ کرٛٮ۪کہٕ ٲس لایان موج ودان ٲس اولادن۔ کرٛٮ۪کہٕ ٲس لایان موج ودان ٲس اولادن۔ ؤنۍ تو وۄچھِ منٛز کٔڑتھٕے کٔمۍ پُژرٲیِم پوش۔ واہ۔ تہٕ شعر چھُ، زٲنِتھ مٲنِتھ اوٚن پیوٚو لاگُن شہبازو۔ ہائے، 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 ہائے۔ کیا مصرع ہے، کیا مصرع ہے۔ زٲنِتھ مٲنِتھ اوٚن پیوٚو لاگُن شہبازو، نتہٕ مےٚ وُچھُم نا کٔمۍ باغس ناہنٲیِم پوش۔ واہ، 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 بہت خوب۔ زٲنِتھ مٲنِتھ اوٚن پیوٚو لاگُن شہبازو۔ زٲنِتھ مٲنِتھ اوٚن پیوٚو لاگُن شہبازو، نتہٕ مےٚ وُچھُم نا کٔمۍ باغس ناہنٲیِم پوش۔ بہت خوب، بہت خوب۔ بیٚیہِ غزلہِ ہٕنٛدۍ کینٛہہ شعر۔ عنایت کرے۔ فراقس منٛز مےٚ لوٚگمُت نار خوابن۔ فراقس منٛز۔ فراقس منٛز مےٚ لوٚگمُت نار خوابن۔ مےٚ ونتم کر پھۄلن گُلزار خوابن۔ واہ، واہ، واہ۔ بہت شکریہ۔ خوبصورت مطلع ہے۔ فراقس منٛز مےٚ لوٚگمُت نار خوابن۔ مےٚ ونتم کر پھۄلن گُلزار خوابن۔ ژےٚ ما وُچھتھکھ اژان مۄیہِ خانسٕے منٛز؟ آہا۔ ژےٚ ما وُچھتھکھ اژان مۄیہِ خانسٕے منٛز؟ چھُ مے ہیوٗ ساقیا انہار خوابن۔ واہ، واہ، واہ۔ شعر چھُ۔ بہت خوب۔ بہت بہت شکریہ۔ ژےٚ ما وُچھتھکھ اژان مۄیہِ خانسٕے منٛز؟ چھُ مے ہیوٗ ساقیا انہار خوابن۔ تہٕ شعر چھُ کہِ بہٕ کوٚت کوٚت واتنووُس لۄکچہِ وٲنٛسے۔ ہائے، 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 کیا درد ہے۔ بہٕ کوٚت کوٚت واتنووُس لۄکچہِ وٲنٛسے، الگ کُن نِتھ ؤنِم وِلزار خوابن۔ واہ، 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 واہ۔ شعر چھُ۔ کیا کہنے۔ شعر چھُ، ژےٚ ما چھے زانٛہہ نِندٕر روزان اَڈٕلِچ؟ میسر صٲب، ژےٚ ما چھے زانٛہہ نِندٕر روزان اَڈٕلِچ؟ یہِ کتھ ما زانٛہہ پرٛژھُم بے یار خوابن۔ واہ، واہ، واہ۔ کیا کہنے بھائی، کیا کہنے۔ شاعری ہو رہی ہے۔ بہت شکریہ۔ تہٕ بیٚیہِ غزلہِ ہٕنٛدۍ کینٛہہ اشعار۔ عطا کریں بھائی۔ کاغذس پٮ۪ٹھ کھٔنۍ قبر رتہٕ زد گٔمٕتۍ قلمن متیا۔ ہائے، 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 کیا کاغذس پٮ۪ٹھ کھٔنۍ قبر رتہٕ زد گٔمٕتۍ قلمن متیا۔ کر دفن یِم شعر سٲری نتہٕ بہٕ لگہٕ پامن متیا۔ واہ، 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 کیا مطلع ہے، کیا مطلع ہے بھائی، کیا مطلع ہے بھائی۔ شعر چھُ، دۄہ بٔرِتھ یِم نغمہٕ چٲنی گُنگُناوان ہوشہٕ روٚس۔ دۄہ بٔرِتھ یِم نغمہٕ چٲنی گُنگُناوان ہوشہٕ روٚس، شام وٲتِتھ واتہٕ خٲلی ہٮ۪تھ پنُن دامن متیا۔ واہ، واہ بھائی، واہ بھائی، بہت خوب۔ شعر چھُ، یاد چھُے نا کیٛاہ ونیووُے ڈیڈِ تل یہِ تارکو؟ یاد چھُے نا؟ یاد چھُے نا کیٛاہ ونیووُے ڈیڈِ تل یہِ تارکو؟ فِکرِ ترِہی کیٛاہ چھُ پیارُن سن تِمن حرفن متیا۔ ہاے، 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 ہاے۔ شاعری بھائی، شاعری بھائی ہو رہی ہے۔ تہٕ میسر صٲب، تُہنٛدِ باپتھ شعر۔ یارٕ مندنٮ۪ن شام گوٚمُت، مایہِ چانے کیٛاہ کرو؟ میسر صٲب، یارٕ مندنٮ۪ن شام گوٚمُت، مایہِ چانے کیٛاہ کرو؟ گر ژٕ یی ہکھ گاش پھۄلہِ ہا سارنٕے شامن متیا۔ واہ، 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 بہت خوب بھائی، بہت خوب۔ تہٕ بیٚیہِ غزلہِ ہٕنٛدۍ کینٛہہ شعر۔ أسۍ بِہِتھ آسان چھِ راتس خوابہٕ ونان رٲچھ۔ أسۍ بِہِتھ آسان چھِ راتس خوابہٕ ونان رٲچھ۔ چانہِ دٔسۍ نا سپدِ متیا نِندرِ زۄلن رٲچھ۔ واہ بھائی واہ، کیا خوب مطلع نکالا ہے، کیا خوب مطلع ہے۔ بہت شُکریہ۔ تہٕ شعر چھُ کہِ پژھ کٔرِتھ أسۍ درٛاے پانس باغ ترٛٲوِتھ پتھ۔ پژھ کٔرِتھ أسۍ درٛاے پانس باغ ترٛٲوِتھ پتھ۔ زانہِ خۄدا کُس چھُ تِمن کاٹھٕ برن رٲچھ۔ واہ بھائی، واہ بھائی، کیا کہنے، کیا کہنے۔ تہٕ شعر چھُ، میانہِ باغُک بونہِ شُہُل یُتھ نہٕ کڑی کل۔ میانہِ باغُک بونہِ شُہُل یُتھ نہٕ کڑی کل۔ یور أژِتھ کٔرزِ لگے یار أچھن رٲچھ۔ واہ واہ بھائی، کیا کہنے بھائی، کیا کہنے۔ تہٕ شعر چھُ، لُکھ بنٲوِن پۄختہٕ مکان، اَسہِ چھُ تُکُن کیٛاہ؟ میسر صٲب۔ لُکھ بنٲوِن پۄختہٕ مکان، اَسہِ چھُ تُکُن کیٛاہ؟ میانہِ بایا، أسۍ تھاوو بس خام لبن رٲچھ۔ واہ بھائی، واہ بھائی، بہت خوب، بہت خوب، پھر سے، پھر سے۔ لُکھ بنٲوِن پۄختہٕ مکان، اَسہِ چھُ تُکُن کیٛاہ؟ میانہِ بایا، أسۍ تھاوو بس خام لبن رٲچھ۔ تہٕ شعر چھُ، واہ، پھر سے، پھر سے، پھر سے۔ لُکھ بنٲوِن پۄختہٕ مکان، اَسہِ چھُ تُکُن کیٛاہ؟ لُکھ بنٲوِن پۄختہٕ مکان، اَسہِ چھُ تُکُن کیٛاہ؟ میانہِ بایا، أسۍ تھاوو بس خام لبن رٲچھ۔ تہٕ خوابنٕے ہُنٛد شیٖشہٕ محل گر ژٕ نہناوکھ۔ خوابنٕے ہُنٛد۔ خوابنٕے ہُنٛد شیٖشہٕ محل گر ژٕ نہناوکھ۔ یِن زخم لگنے خۄدارا کٔرزِ اتھن رٲچھ۔ واہ بھائی، واہ بھائی، کیا کہنے، کیا کہنے۔ بہت شُکریہ، بہت شُکریہ۔ تہٕ ٲخری غزل ہٕنٛدۍ کینٛہہ شعر تہٕ تَمہِ پتہٕ ہٮ۪مو اجازت۔ عطا کریں، عطا کریں بھائی۔ تہنٛز نظر ما خُمار روٚستُے، تہنٛز نظر ما خُمار روٚستُے، مےٚ تیٖر آیم اِشارٕ روٚستُے۔ ہاے، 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 کیا کہنے۔ تہنٛز نظر ما خُمار روٚستُے، مےٚ تیٖر آیم اِشارٕ روٚستُے۔ توصیف صٲب، تُہنٛدِ باپتھ شعر۔ یہِ کتھ چھِ ریٚہہ ہِش، یہِ کیٛاہ دزان چھُے؟ یہِ کتھ چھِ ریٚہہ ہِش؟ یہِ کتھ چھِ ریٚہہ ہِش، یہِ کیٛاہ دزان چھُے؟ یہِ دُہ وۄتھان کتھ چھُ نارٕ روٚستُے؟ واے، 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 کیا کہنے، کیا کہنے۔ یہِ کتھ چھِ ریٚہہ ہِش، یہِ کیٛاہ دزان چھُے؟ یہِ دُہ وۄتھان کتھ چھُ نارٕ روٚستُے؟ تہٕ یہِ کیُتھ شرابا بہٕ چووُتھس ژےٚ؟ یہِ کیُتھ شرابا بہٕ چووُتھس ژےٚ؟ مژر مےٚ آوُم شُمارٕ روٚستُے۔ واہ، واہ بھائی، واہ بھائی۔ تہٕ